وۄنۍ وٕچھِو تُہۍ أتی کینٛہہ چھُنہٕ مےٚ ؤنِو تُہۍ اولڈ ایج پینشنس منٛز چھِ اَسہِ واریاہ تِم یِمو بوٚرمُت چھُ مگر وٕنہِ چھُنہٕ سیٚکشن بوٚرمُت کینٛہہ کۭتیاہ چھُو تۄہہِ سیٚکشن گژھنے زٕ ساس کاہ پٮ۪ٹھ کِنہٕ پنٛداہ پٮ۪ٹھ زٕ ساس کُنوُہ ایج چھُ آز کُنوُہس تام دو ہزار تیرہ سے لے کے دو ہزار انیس تک پینڈنگ نہ بہٕ چھُس ونان اتھ کیاہ چھُ وجہ کیاہ چھُ پینڈنگ کیاہ چھُ کتہِ نہ نہ وٕچھو اسہِ چھُ ییٚتٮ۪تھ اکھ کیس اکھ یہِ چھُ بُزارٕ بِچار مُشکِلی سان ووت یہِ یوٚتَتھ أمۍ چھُ زٕ ساس ژۄدہَس منٛز بوٚرمُت أمِس چھُنہٕ وُنہِ سیٚکشنٕے گوٚمُت آز گوٚو زٕ ساس کُنوُہ وۄنۍ اگر تُہۍ أمِس سیٚکشن کٔرِو زٕ ساس کُنوُہَس منٛز زِندگی تھایہِ خۄدا یہِ زَن نہٕ آسہِ گوٚو تۄہہِ چھُو نہٕ کانٛہہ رۄپیہِ تہِ ییٚمِس نہ کَم سے کَم یُس فارم بوٚر سُے گوٚژھ نہٕ ڈیٹ آسُن اگر ڈِلے گژھِ ہا مگر ڈیٹ گژھِ نہٕ سُے آسُن کَمہِ ڈیٹ پٮ۪ٹھ سُہ تہِ اِفیکٹ چھُو تُہۍ سُے دِوان ہا اوکے وِڈو پینشن سِکیٖم اَتھ کَر یہِ کَر چھُ پینڈِنٛگ کَر پٮ۪ٹھ چھُ پینڈِنٛگ اوکے ڈِسایبلٹی پینشن جوٗن اوکے تُہۍ ہیٚکوا مےٚ ؤنِتھ کۭتیاہ کیسِز چھِ پینڈِنٛگ اولڈ پینشنَس منٛز سٲرسٕے ترٛیشوٕنی تُہۍ کٔرِو کٲم تُہۍ کٔرِو اَتھ پَنٕنِس سِسٹَمَس سۭتۍ زیٖر زیٖر اوکے مےٚ اچھا کوٗتاہ ٹایم لَگہِ اَسہِ ٹھیٖک چھُ اَسہِ کٔرۍزیو تُہۍ فون واپَس اَسہِ ؤنۍزیو تُہۍ یِمن ترٛیشوٕنی جاین ہُنٛد کوٗتاہ چھُ پینڈِنٛگ بیٚیہِ ؤنِو اَسہِ تُہۍ آ کوٗتاہ چھِ نِوان یَس یَس ترٛیشوٕنی کیسَن منٛز ؤنِو اَمہِ علاوٕ چھِ اَسہِ کیٚنٛہہ کیسِز یِم زَن میریج خاندر کران تَمیُک رِکارڈ ؤنِو مےٚ بیٚیہِ کیاہ اوس اَسہِ